رٮ۪تو منٛز رٮ۪تھا بٲدِر پرٛٮ۪تھا وِنایک ژورم تہٕ آتھوار، یہِ دۄہ چھُ بیٖب دَرم ماجہِ ہُنٛد، پگہٕکۍ پٮ۪ٹھ چھِ پنسات، پگہہ یعنی 24 اگست، 25 اگست، 7 اگست تہٕ 7 اگست 2017 چھُ پنسات تہٕ لاسٹ سات چھُ 5 سپٹمبر 2017۔ پرٛٮ۪تھ ؤریہِ چھِ کٲشِر بَٹہٕ ساتہٕ مُطٲبِق پَن دِوان تہٕ یِہُس تہِ چھِ پرٛٮ۪تھ کانٛہہ پَن دِنہٕ خٲطرٕ تیار۔ دَپان یِمَن گَرَس منٛز کُنہِ رنٛگ کانٛہہ پریشٲنی وٲرداد گوٚمُت آسہِ، کانٛہہ آسہِ سۄرگواس گوٚمُت، تِم چھِ لاسٹ ساتہٕ یہِ دۄہ پَن دِوان۔ تہٕ اگر نہٕ وار وٮ۪ستار آسہِ، یُس نہٕ کُنہِ دۄہ ہیٚکہِ دِتھ، سُہ چھُ ہردٕکہِ دۄہ پَن دِوان۔ یِتھَے کٔنۍ یہِ بیٖب دَرم مٲج چھِ گۄڈنِکیو تِمو خاندانو منٛز یِمو یَتھ دھرتی پٮ۪ٹھ جنم ہیوٚتمُت چھُ تہٕ یِمن پٮ۪ٹھ ٲس بھگوان وِنایک سٕنٛز کِرپا، گنیش جی یِن کِرپا، تہٕ یِم ٲسۍ وِنایک ژورم آتھوار دۄہ پَن دِوان تہٕ یِہنٛدِس گَرَس اوس پرٛٮ۪تھ رنٛگہٕ پروٹیکشن مِلان تہٕ یِہنٛدِس خاندانس اوس پرٛٮ۪تھ رنٛگہٕ سۄکھ تہٕ سمپدا گَرَس منٛز روزان۔ دَپان پَتھ کالہِ ٲسۍ یہِ پَن یُس زَن چھُ، یُس أکِس اَنہٕرۍ چھُ کورِ اَتھِ بَناونہٕ یِوان چھُ، یہِ ٲسۍ برونٛٹھ دَستار ہنٛگَس منٛز مَرٕد تھاوان تہٕ وارٕ وارٕ گٔے یہِ ریٖت چینٛج تہٕ آز کَل چھِ وۄنۍ زَنانہٕ یہِ پَن داو پنٛنِس اَٹہٲرِس سۭتۍ کَنَس منٛز تھاوان تہٕ پَتہٕ چھِ یہِ گٔڑوَس منٛز بہاوان ییٚمہِ ساتَن زَن پرٛیپِن مۄکلان چھُ ہٲوِتھ۔ دَپان پَتھ کالہِ گٔے اَکہِ دۄہ کٲم، أکِس رازَس اوس بَڑٕ یَس تہٕ پَژھ اَتھ پٮ۪ٹھ، یہِ اوس بَڑٕ دھوٗم دھام سان یہِ دۄہ مَناوان تہٕ یِم گٔے سۄرگواس تہٕ یِہُنٛد نیٚچوٗ بیوٗٹھ تختَس پٮ۪ٹھ۔ ییٚلہِ أمۍ سٕنٛزِ ماجہِ تہٕ زَنانہِ پَن دِنُک سَنٛز کوٚر تہٕ أمِس ووٚنُکھ یہِ پَن تھاو تہٕ دَستار ہنٛگَس گٔنٛڈِتھ، دَپان أمِس اوس اَہنکارَن نال وولمُت، تہٕ أمۍ تُل یہِ پَن تہٕ ترٛووُن نارمَن کَنہِ منٛز۔ أمۍ دوٚپ وۄنۍ چھا مےٚ یہِ پَن تھاوُن گٔنٛڈِتھ؟ تہٕ أمۍ سٕنٛزِ ماجہِ ڈیوٗش، کیٛازِکہِ سیٚزَر پَزَر تہٕ شروژَر اوس تِمَن دۄہَن پرٛٮ۪تھ گَرَس منٛز اَکھ وٮ۪وہار، أمۍ دوٚپ کیٛاہ تھانۍ چھُ ڈیشُن، لِہٰذا کٔرِتھ ژھُن أمۍ یہِ پَن اَتھ نارمَن کَنہِ منٛز۔ خٲر کینٛہہ کالہٕ پَتَے گٔے کٲم، یِمَن پٮ۪ٹھ کوٚر بیٚیہِ أکِر مُلکٕکۍ رازَن حملہٕ تہٕ یِمَن ہَشنوشَن ووٚن نوکرانہِ پنٛنہِ دایہِ، دوٚپنَکھ تُہۍ نیٖرِو کیٛازِکہِ تۄہہِ چھُو خطرٕ، کٔمۍ تانۍ رازَن کوٚر یَتھ مُلکَس پٮ۪ٹھ حملہٕ، رازَس نِن قٲد کٔرِتھ، تُہۍ نیٖرِو تہٕ ژٔلِو۔ یِم ژٔلۍ تہٕ یُس زَن یہِ نیٚچوٗ یِہُنٛد أمۍ سُنٛد اَتہِ رازو اوس، سُہ نیوٗ یِمو قٲد کٔرِتھ تہٕ کوٚرُکھ قٲد خانَس منٛز بنٛد۔ واریاہ کالہٕ پَتہٕ چھِ یِم جنٛگلَس منٛز أکِس جایہِ أکِس گُرتبیلَس منٛز پنٛنہِ جایہِ اَکھ کٲم کَران تہٕ اَتہِ چھِ یِم یِہوٚے لٮ۪د صاف کَران۔ اَکہِ دۄہ چھِ یِم اَمہِ گُرتبیل پٮ۪ٹھٕ واپَس پَکان تہٕ یِمَن پیٚیہِ أکِس جنٛگلَس کُن نظر، اَتہِ وٕچھُکھ أکِس جایہِ دٔہ رِنٛگشاہ ہِش وَسان۔ یِم گٔے اوٚتَن تہٕ اَتہِ وٕچھُکھ ریٚش ٲسۍ یِہوٚے دۄہ مَناوان، یِمَن دۄہَن اوس پَن ساتھ تہٕ یِم ٲسۍ پَن دِوان۔ یِم تہِ بیٖٹھۍ اَتھ بُت چھوٚلُکھ، بیٖٹھۍ نٔویٖد کَرنہٕ خٲطرٕ۔ نٔویٖد کوٚرُکھ تہٕ کٔرِتھٕے پِرٛژھُکھ یِمَن، دوٚپہوکھ وۄنۍ چھا بیٚیہِ کانٛہہ ساتھ، أسۍ تہِ دِمہو پَن۔ یِمو ووٚنہوکھ دوٚپہوکھ یہِ اوس لاسٹ ساتھ، مگر وۄنۍ لاسٹ ساتھ مۄکلیو، لِہٰذا کٔرِتھ ہیٚکِو تُہۍ وۄنۍ پَن دِتھ ہَردٕکہِ دۄہ۔ یِم درٛایہِ اَتہِ، وَتہِ پَکان پَکان سَمکھیو یِمَن اَکھ مُسافِر اَکھ، یُس زَن وَنان اوس ہاے کُس مَنایہِ سُہ دۄہ تہٕ سُہ قٲدی بِچور گژھِ ہا عذاب تَل آزاد۔ یِمو پِرٛژھ أمِس کیٛاہ دٔلیٖل، کُس قٲدی؟ یِمو یِتھُے پِرٛژھ أمِس، أمۍ ؤنِنَکھ شیٚش، دوٚپنَکھ ؤلِو بہٕ ہاوو تۄہہِ اَکھ قٲدی اَکھ چھُ کرٛٮ۪کہٕ دِوان، واے میٛانہِ ماجہِ تہٕ زَنانہِ وَنہِ نا کانٛہہ، سُہ دۄہ مَناوہَن بیٚیہِ، بہٕ گژھٕ ہا ییٚمہِ جیلہٕ منٛز آزاد۔ یِمو تہِ کٔر أمِس سَکھ یہِ ہٹدرمی کہِ نہ ژٕ ہاوُن اَسہِ، تہٕ أمۍ نی یِم پانَس سۭتۍ تہٕ ہووُنَکھ۔ ییٚلہِ اوٚتَن وٲتۍ، اَتہِ وٕچھ یِمو یِم چھِ یورٕ وَدان، ہُہ چھُ اورٕ وَدان، دَپان چھُس وٕچھ ژےٚ گوٚوُے تَمہِ دۄہ بُدھی ناش، ژےٚ لَگووُتھ سُہ پَن اَتھ نارمَن کَنہِ منٛز، ژٕ ما واتہَکھ یَتھ دُردَشاے منٛز۔ یہِ چھُ وۄنۍ یِمَن زارٕ پارٕ کَران ماجہِ تہِ زَنانہِ تہِ، دَپان چھُکھ سُہ دۄہ مَنٲیتو بیٚیہِ، بہٕ گژھٕ ہا ییٚمہِ قٲد خان منٛز آزاد۔ لِہٰذا کٔرِتھ چھِ یِم کٲم کَران، یِم درٛایہِ، یِم ٲسۍ گُرتبیلَس منٛز کٲم کَران، اَتہِ اوس کٕنکہٕ پھوٚل وُشکہٕ پھوٚل یِم جمع کَران، وُشکہٕ چھِ اَتھ ضٔروٗری آسان، تہٕ کٕنکہٕ پھٔلِس کٔر یِمو کٲم، یِمو پیوٗش یہِ، اَتھ بَنووُکھ اوٹ،
تہٕ یِمو مہرک کوٚر ہردٕ کہِ دۄہ پَن دِنُک سَنٛز، یِمو بَنایہِ اَتھ کَنکہٕ ؤرۍ بَنٲیِکھ تہٕ بیٚیہِ بَنٲیِکھ روٹھ کَمٕے سَوا سیرَس چھِ یِتھ کٔنۍ دِوان یہِ پَن چھُ دِوان سَوا سیرَس، تہٕ أمۍ کٔر کٲم، یِمو یُتھُے پَن یہِ دیُت تہٕ أمۍ تُل یہِ گَڈٕ یاربَل نہٕ مطلب سٲدٕروار پانٛگَڈ کھارنہٕ خٲطرٕ، یِتھُے یِم دۄنوَے ہَش نوٚش اور آیہِ اَتہِ اوس کَنکہٕ ؤرٮ۪ن اوس روٚف گوٚمُت تہٕ روٹھن اوس سوٚن گوٚمُت، وۄنۍ کٔر یِمو جلدی جلدی ماتایہِ کوٚرُکھ نمسکار، دوٚپُکھ تۄہہِ چٲنۍ کِرپا چھِ اَسہِ پٮ۪ٹھ، یِمو پھٕٹرو یہِ روٹھ اوٚڑ، غُربت ٲسٕکھ بِچارٮ۪ن، یِم گٔے دُکانَس پٮ۪ٹھ اوٚنُکھ سامان وامان بیٚیہِ، کٔرٕکھ بیٚیہِ تیٲری، دیُتُکھ بیٚیہِ پَن، بَنووُکھ بیٚیہِ سَوا سیرَس نٔوید، یہِ نٔوید تُلُکھ تہٕ گٔے أمِس قٲد خانَس منٛز أمِس نِش ہٮ۪تھ، أمِس پِلنووُکھ دارِ کِنٮ۪تھ، أمۍ موٚتھ یہِ أچھَن، یہِ چھُ اَتھ میٖٹھ کَران مۄنہِ تہٕ میٖٹھ کَران، زارٕ پارٕ کَران زارٕ پارٕ کَران کَرانٕے ووٚن أمۍ بیٖب دَرب مٲج، مےٚ بخش زِ مےٚ گٔے غلطی تہٕ لِہٰذا کٔرِتھ مےٚ دیٖزِ معٲفی، تہٕ اَمہِ پَتَے مہراز کوٚر رازَن اعلان کہِ یِم تہِ قۭدۍ ییٖتیٛاہ ؤرۍیو پٮ۪ٹھٕ قٲد خانَس منٛز چھِ تِم ترٛٲیوُکھ سۄ یَلہٕ، یِم رازٕ چھِ تِمَن دِیِو پَنُن راز پاٹھ واپَس، تہٕ یہِ مہراز گوٚو قٲد خانہٕ منٛز یَلہٕ، أمۍ نی یہِ پَنٕنۍ مٲج زَنانہٕ پنٛنِس گَرَس منٛز پنٛنِس راز پاٹھَس منٛز، لوٚگ بیٚیہِ راج تہٕ تاج کَرنہِ، لوٚگ بیٚیہِ بیٖب دَرم ماجہِ ہُنٛد دۄہ مَناونہِ، اَسہِ تہِ چھِ یِہوٚے اُمید کہِ مٲج ماتا کَرِ اَسہِ تہِ کِرپا، یہِ بیٖب دَرم مٲج کَرِ اَسہِ پٮ۪ٹھ تہِ کِرپا، یُتھ أسۍ پنٛنٮ۪ن بیٚیہِ تِمَن گَرَن منٛز واپَس واتو، اَسہِ تہِ گٔے آز 17-18 ؤری جلاے وطنی ہُنٛد دور گُزاران، کیٛاہ پَتہ اَسہِ تہِ ما آسہِ کُنہِ رنٛگہٕ کُنہِ ساتَن کانٛہہ غلطی گٔمٕژ، دیو بیٖب دَرم مٲج تَتھ غلطی اَسہِ معٲفی دِی تہٕ نَیہِ ؤریُک پَن أسۍ پنٛنٮ۪ن گَرَن منٛز پنٛنٮ۪ن پنٛنٮ۪ن جایہِ بیٚیہِ واپَس گٔژھِتھ دِمو، جے بیٖب دَرم مٲج، نمسکار، اگر کُنہِ جایہِ غلطی آسہِ تَتھ گژھِ معٲفی دِنۍ۔ رٮ۪تو منٛز رٮ۪تھا بٲدِر پرٛتھا وِنایک ژورم۔